Sunena nişan hun ڈیٹ تہِ ووت نکھٕ ژےٚ چھُے نا پانس کِہیٖنۍ اَنُن مام بہٕ تہِ ٲسٕس یی سونٛچان کہِ بہٕ وَنہو تۄہہِ مےٚ دِیِو رۄپیَس 30,000 تہٕ بہٕ کَرٕ شاپِنٛگ. Sunena پاپن چھِ مےٚ ہٮ۪تھ تھٲمٕتۍ نیر وان زینبس گٔژھِو دۄشوے بیٚنہِ تہٕ أنِو. ٹھیٖک چھُ مام تُہۍ ؤنِو گۄڈٕنٮ۪تھ زینبس تُہۍ وٕچھِو سامان. وَل ٹھیٖک چھُ بہٕ وَنس پانے. زینب لٔجیرت چھےٚ پنٕنۍ موج أمِس گژھِ تہٕ سُنینا جانس سۭتۍ یہِ اَنہِ ہا پَلو. ٹھیٖک چھُ مٔمی بہٕ گژھٕ پانے. سُنینا یِن زیادٕ ویڈِنٛگ دار سوٗٹ تُلکھ تِم چھی نہٕ پتہٕ کُنے لگان. ٹھیٖک چھُ زینب اَوَے أنِکھ ژٕ مےٚ پانس سۭتۍ ژٕ کٔرۍ زِ وۄنۍ تٔتی پانے چویِس. أمِس دُکاندارس چھِ اصٕل پَلو آسان وَل أمسٕے نِش اَنو. زینب کر ژٕ تام فراک سوٗٹن چویِس بہٕ گژھٕ لہنگا وٲلِس نِش لہنگا کرناونہِ نِشانہِ خٲطرٕ. گژھ تیٚلہِ ژٕ تہٕ وٕچھ لہنگا بہٕ وٕچھِ ہا ییٚتٮ۪ن فراک سوٗٹ. اچھا زینب اصٕل فراک سوٗٹ کٔرۍ زِ پسنٛد تہٕ بہٕ نیرے. آمنا ایوب صٲب آیو وۄنۍ گرٕ؟ نہ تٔمِس گوٚو آز ژیرٕے خبر تٔمِس کیٛازِ گوٚو آز ژیر. سہلٕے چھُ وۄنۍ کیٛاہ مٔنٛزۍ مٔنٛزۍ چھِ ژیر تہِ گژھان. اَسہِ ٲس گُتٕچ کٲم وۄنۍ کرکھا ژٕ کتھے یوت کِنہٕ وۄنۍ دِکھ ہاکہٕ بوٚد تہِ ژٲرِتھ. آمنا گوٚبُر بہٕ ژارٕ پانے کتٮ۪ن چھی تھوٚمُت. نیبرٕ کنۍ چھی مےٚ وَرنڈاہس پٮ۪ٹھ تھوٚمُت. سُنینا اَسہِ تُلِوا دادی خٲطرٕ کینٛہہ؟ زینب تُلُس نا فراک سوٗٹ. مےٚ دوٚپ اَسہِ ما تُل مٔمی یوت تہٕ دادی تُل نہٕ اَسہِ کِہیٖنۍ. أنۍتھے ژےٚ سٲری چیٖز سُنینا تَلے ژٕ ہا مےٚ تہِ بہٕ تہِ وٕچھِ ہا کیٛاہ اوٚنُتھ ژےٚ. مام بہٕ ٲسٕس یِمے پَلو وٕچھان ؤلِو وٕچھِو تُہۍ تہِ. واریاہ اصٕل پَلو چھی. زینب کٔرا سُنیناہن شاپِنٛگ اوٚننَس سورُے؟ دادی سورُے اوٚنُن اکھتُے اوٚن نہ تۄہہِ تہِ فراک سوٗٹ مٔمی تہِ فراک سوٗٹ. مےٚ اوس نہٕ کِہیٖنۍ ضروٗرت مےٚ دوٚپ پانسٕے اوٚننَس سورُے. دادی کیٛازِ مہمانٮ۪ن سارنٕے گوٚژھ پَلو آسُن. زینب گوٚبُر ژٕ ٲسکھا پانہٕ ٹھیٖک؟ دادی بہٕ تھٔچِس زن گاڑِ منٛز. پاپہٕ ننوٚنٕے دادی سُہ چھُنہ آمُت؟ نہ گوٚبُر سُہ چھُ وُنہِ یِنَے. زینب بیٚہہ ژٕ وَل بہٕ اَنَے چاے کپ پتہٕ کرکھ أتی آرام. نہ دادی بِہِو تُہۍ مےٚ اَنہِ مٔمی پانے بہٕ وَنہٕ مٔمی. گوٚبُر سۄ چھے آوُر تٔمِس ٲس گُتٕچ کٲم. دادی بہٕ وَنہٕ تیٚلہِ سُنیناہس سۄے اَنہِ. مٔمی ژٕ ٲسکھا ٹھیٖک؟ اہنُو گوٚبرو ٹھیٖک پٲٹھۍ اصٕل پٲٹھۍ. ژےٚ کیٛازِ گوٚوُے آز یوٗتاہ ژیر أسۍ ٲسۍ پریشان. بہٕ گٔیوس پُجس نِش تہٕ تٔمِس تھوٚوُم ؤنِتھ کہِ اَسہِ چھُ یِتھ کٔنۍ کٲلکیتھ نِشان تہٕ اَسہِ سوٗزِ کٲلکیتھ ماز. تپٲری سمکھیوم پتہٕ مِسٹر رمضان پتہٕ ٲس سُہ تہٕ بہٕ دربارا کران تہٕ اکھتُے دپیو تٔمۍ 15 نفر یِنو. اَدٕ گوٚبرا تیٚلہِ کوٚرُتھ اصٕل ژےٚ مۄکلٲوٕتھ بٔڑ کٲم. آمنا مےٚ دِ تہٕ چاے کپ اکھ بنٲوِتھ. ژےٚ دوٚپتھا آز چھِ گُتٕچ کٲم تہٕ اَوَے بیوٗٹھُکھ ژٕ اوٗرۍ. بہٕ درٛاوُس آفسہٕ ٹایمس پٮ۪ٹھ تہٕ مےٚ ٲس پننی واریاہ کٲم. اکٲے کٲم چھِ آسان واریاہ کامہِ چھِ آسان. واریاہ کٲم ٲس آز مےٚ دوٚپ ژٕ تہِ کرکھ مدد مگر ژٕ بیوٗٹھُکھ اوٗرۍ. صُبحس کرو دِ ژٕ چاے کپ. نیر بدلاو ژٕ پلو تہٕ بہٕ اَنَے توٚتُے چاے کپ. سُنینا ژےٚ کریوتھٕ مٲنٛزۍ واجنہِ فون؟ زینب بہٕ گژھٕ بیوٗٹی پارلر بہٕ لاگہٕ تٔتۍ. پتہٕ گژھِ نہ ژیر پتے پٔژھۍ یِن کٲم چھےٚ نہ غلبہٕ. کینٛہہ چھُنہٕ پرواے مےٚ چھُ تٔمِس تھوٚومُت فون کٔرِتھ مےٚ لگہِ نہٕ تیوٗتاہ ٹایم. سُنینا لہنگا وٲلِس ونیوتھا لہنگا ووت یا؟ تٔمۍ ووٚن بہٕ سوزے صُبحس سُلے. اچھا سُنینا کر ژٕ پنٕنۍ کٲم بہٕ دِمے مٔمی نِش نظر سۄ ٲس کِچنس منٛز آوٕر. مٔمی وَل روز ژٕ یوکُن بہٕ دِمے مدد ژےٚ ووتُے صبحہٕ پٮ۪ٹھ کٲم کران. نہ گوٚبُر بہٕ کرٕ پانے مے مۄکلو وۄنۍ کٔرِتھ. نیر بیٚہہ ژٕ ژےٚ چھی تھوٚمُت ڈاکٹرن گٔبِس منع. اچھا مٔمی ٹھیٖک چھُ بہٕ ترے تیٚلہِ دادی نِش. زینب تۄہہِ اوسوٕ نہ ووٚنمُت خالس کالے یُن.
ممی تٔمِس دَپیو اَسہِ کالے یُن تہٕ مگر تٔمۍ مونٕے نہٕ وۄنۍ یی سۄ لگ بگ صُبحن. اچھا گوٚبُر میون نیر گژھ تار اپور. لالو ژےٚ کتیو وٕچھِتھن یہِ لال ژےٚ وٕچھتھنا مالہٕ منٛز تہِ ژےٚ گٔیو حال. لالو ژےٚ کتیو وٕچھِتھن یہِ لال. مولہٕ لوگ دسگہِ سۄپدِ مولہٕ لوگ ژےٚ وٕچھتھنا مالہٕ منٛز تہِ ژےٚ گٔیو حال. لالو ژےٚ کتیو وٕچھِتھن یہِ لال. گوٚبُر میون ژےٚ مۄکلو تہٕ سورُے کٔرِتھ پٔژھۍ چھِ پکان. دادی مےٚ مۄکلو سورُے کٔرِتھ. ٹھیٖک چھُ گوٚبُر مےٚ دوٚپ پٔژھۍ چھِ پکان اوے ووٚنمَے. دادی تۄہہِ لٲگوٕ نا وُنہِ پلو؟ أکے وۄنۍ لاگو أسۍ تہِ. سُنینا ٹھیٖکھٕے چھکھے وال پور چھکھے تیٚلہِ لٔجے پنٕنۍ خالی بلایہِ. خالی اصل پٲٹھۍ ٹھیٖک پٲٹھۍ. ژےٚ کیٛازِ لوگُے یوٗتاہ ٹایم؟ ہتہ لگے مےٚ کتہِ بنے یہِ گٲڑ بہٕ چھس درامٕژ صُبحن گرِ. سۄ کتے چھے ممی تہٕ دادی؟ تِم آسنَے اپٲرۍ کچنس منٛز. السلام علیکم. ٹھیٖک پٲٹھۍ چھِوا اصل پٲٹھۍ چھِوا ژےٚ چھُے حال مُبارک. وعلیکم سلام ٹھیٖک پٲٹھۍ اصل پٲٹھۍ سلامت. سۄ کتہِ زینب لال؟ سۄ چھِ اپار سُنیناہس نِش. سۄ کتہِ ممی سۄ چھا ٹھیٖک؟ أکے سۄ چھِ پننِس کمرس منٛز. نیر تار ژٕ توٚتُے بہٕ تارے توٚتُے چاے کپ. ہتے ژٕ کیٛازِ زایکھ نہٕ کالے ژےٚ دپیو مےٚ کالہٕ یُن ییٚتٮ۪ن دیٖہکھ مےٚ توتہِ مدد. تۄہہِ مےٚ نَے چھِ گرِ چلٲنی نتہٕ وَنیو زینب لالن ژٕ یی زِ کالے. تۄہہِ چھِ آسان شاے ہُمِس ما چھِ زینب لالس بنان کِہینۍ کرُن. مےٚ اوس شاے ژےٚ پٮ۪ٹھ مےٚ دوٚپ ژٕ ییٖکھ تہٕ ژٕ کرکھ مےٚ کٲم. مےٚ چھِ شُرۍ گژھان سکوٗل اوے آیس نہٕ. نا شُرٮ۪ن ہٕنٛدۍ موٗجوٗب کتہِ چھِ بنان نیرُن یہِ ہن چھُ پوٚزُے. وَلے کِچنس منٛزے اژو بہے کرے تیٚلہِ کامہِ زٕ. ناے مےٚ تھوٚو سورُے کٔرِتھ وۄنۍ وازٕ کرانٕے چھِ تہٕ وۄنۍ کیٛاہ چھُ اَسہِ کرُن. مٮ۪وٕ وٮ۪وٕ تھوٚوتھے سٲنِتھ. اہنی سۄ حظ چھِ پیک کٔرتھٕے تہٕ وۄنۍ ترٛانکھ وُنۍ. اہنی تیٚلے گوٚو ٹھیٖکھٕے. تۄہے بیٛاکھ پوٚژھ باے آیو زینبٕنۍ ہش سۄ کتے؟ تٔمۍ دوٚپ بہٕ تر ممی نِش تہٕ تِم چھِ اپارِ. اچھا یِمن پژھٮ۪ن دِژیوکھے بتہٕ؟ ناے لوگُکھے شیہرُن تہٕ دپان ٲسۍ وۄنۍ دِمو گۄڈٕنیتھ پژھنٕے بتہٕ. ممی دپان چھِ ؤلِو کھیٚیِو بتہٕ. پکہِ لجے ممی وۄنۍ ہُمِس ممی جی تہِ. اچھا ممی. ممی پٔژھۍ تہِ درٛاے نِشانہِ ہٕنٛز فِکر تہِ مۄکلے.